وۄنۍ چھِ ییٚمہِ پروگرامٕچ دوٚیِم تہٕ مگر مختصر نشست۔ یہِ چھُ منظوم خراج۔ اتھ نشستس منٛز کرن پانٛژھ شٲعر احسن صٲبس منظوم خراج پیش۔ امہِ نشستُک دۄسلابہٕ کرٕ بہٕ ساگر نذیٖر صٲبنیو یِمو شعرو سۭتۍ۔ داغ دِلس گوٚو تھٲوِتھ احسن صٲب دپُس، کِتھ بہٕ ہٮ۪کہٕ نہٕ مٔشرٲوِتھ احسن صٲب دپُس۔ پاسہِ خۄدایِن آرامس منٛز زیٖر کٔرِوس، زیٖٹھ نِندٕر چھُم ترٛٲوِتھ احسن صٲب دپُس۔ نیاے یِمن کھُرۍ دار ہُمن تَے آسان ٲسۍ، اوس دِوان أنٛزرٲوِتھ احسن صٲب دپُس۔ لالو منٛز بو لالہِ بدخشاں تاباں اوس، گٹلِس گوٚو گہنٲوِتھ احسن صٲب دپُس۔ درٛاو تہٕ تیٖتیٛاہ آکھ وَچھَس لٔگۍ ساگر بوز، ہیٚکہِ نہٕ کٕہٕنۍ گٔنٛزرٲوِتھ احسن صٲب دپُس۔ ساروٕے گۄڈٕ کرٕ بہٕ استدعا ساگر سرفراز صٲبس، یِم زن ییٚمی پتھرِ ہٕنٛدۍ شٲعر چھِ تہٕ یِم احسن صٲبس برٛونٛہہ کنہِ شٲعری ہٕنٛدۍ گُن تہٕ شٲعری ہٕنٛدۍ یِم لوٲزمات چھِ تِم ہیٚچھ۔ تہٕ وۄنۍ چھِ ساگر صٲب کٔشیٖرِ ہٕنٛدٮ۪ن بڑٮ۪ن شٲعرن منٛز، نوجوان پیٖڑی ہٕنٛدٮ۪ن بڑٮ۪ن شٲعرن منٛز شٲمِل۔ بہٕ کرٕ ساگر سرفراز صٲبس استدعا زِ تِم کرن پنُن منظوم خراج پیش۔ ساگر سرفراز۔ موٚت قلندر اوس احسن صٲب سون۔ موٚت قلندر اوس احسن صٲب سون۔ پوٚز سکندر اوس احسن صٲب سون۔ علم و ادبُک بوٚڑ خزانہ آنتھٕ روٚژھ، اکھ سمندر اوس احسن صٲب سون۔ کتھ کران ٲسِس دہانس گُل ہران، شیر و شکر اوس احسن صٲب سون۔ نرم دل گفتار کِنۍ سیوٚد کٲشرا، کوت بہتر اوس احسن صٲب سون۔ کاروانہ سۭتۍ اوسُس دم بدم، میٖرِ لشکر اوس احسن صٲب سون۔ موٚت قلندر اوس احسن صٲب سون۔ پوٚز سکندر اوس احسن صٲب سون۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حضور، بہٕ چھُس سید رشید جوہر کپوارِ پٮ۪ٹھ۔ دس بہٕ دعا زِ اللہ تعالیٰ کٔرِن مرحوم محمد حسن حاجنی صٲبس جنت الفردوس عطا۔ آمین ثم آمین۔ تہٕ أہنٛدِس یومِ وصال کِس موقعس پٮ۪ٹھ چھِ مےٚ یِم کینٛہہ شعر لیٖکھمٕتۍ۔ تھامی یاوُن مٲرۍمُن دِلدارو، دوستن یارن رفیٖقن یارو، حٲجنٕچ پرٛزنتھ تہٕ ادبی مرکزُک ڈوٚکھ تہٕ بیٚیہِ ثٲبت قدم معمارو، اوس احسن صٲب اکھ روشن مشال۔ اوس احسن صٲب اکھ روشن مشال، گاش تارُک زوٗنہِ ہُنٛد انہارو۔ مرکزِ ادبس دیُتُن خوٗنِ جگر۔ مرکزِ ادبس دیُتُن خوٗنِ جگر، صاف دِل شوٚد ٲنہٕ پوٚٹ شاہکارو۔ از پھُلے گٔے ڈوٹھ بُزۍ بُلبُل رِواں۔ از پھُلے گٔے ڈوٹھ بُزۍ بُلبُل رِواں، مس بہارس گُل تہٕ بیٚیہِ گُلزارو۔ ساسہِ کتھِ اکھ کتھ کران اوس زِندٕ دِل۔ ساسہِ کتھِ اکھ کتھ کران اوس زِندٕ دِل، کم سۄخن دِلبر تہٕ خۄش گُفتارو۔ اوس تس زورے قلم ہمسر نہٕ کانٛہہ۔ اوس تس زورے قلم ہمسر نہٕ کانٛہہ، برمحل شٲعر تہٕ قلم کارو۔ از گٔمٕتۍ پرمانہٕ مٔتۍ سودٲے ہی۔ از گٔمٕتۍ پروانہٕ مٔتۍ سودٲے ہی، شمع محفل پرٛزلوُن مینارو۔ پوشہِ چمنس از یمبر زل ٹیپہِ پھُج۔ پوشہِ چمنس از یمبر زل ٹیپہِ پھُج، ماے محبت وٲنٛسہِ ہُنٛد مٔژھجارو۔ لولہٕ سۭتۍ مرکزٕچ مہرِنۍ سجٲو۔ لولہٕ سۭتۍ مرکزٕچ مہرِنۍ سجٲو، دفتن تس شوٗبوُن سِنگارو۔ تہٕ ٲخری شعر چھُ، جوہرس مۄل ووٚتھ تہٕ اتھ پنداو ژھیٚنۍ۔ جوہرس مۄل ووٚتھ تہٕ اتھ پنداو ژھیٚنۍ، لولہٕ مہرِنہِ دفتن ۂٹۍ ہار رو۔ تھامہِ یاوُن مٲرۍ مُن دِلدار رو، دوستن یارن رفیٖقن یار رو۔ حضرت بٲری تعالیٰ کٔرِن آسن صٲبس جنت الفردوس عطا۔ آمیٖن ثم آمیٖن۔ بسم اللہ الرحمن الرحیم۔ چھِ چانیو چٲنۍ لژھِ کٔرمٕتۍ وۄتھکھ نا۔ چھِ چانیو چٲنۍ لژھِ کٔرمٕتۍ وۄتھکھ نا۔ چھِ پننٮ۪ن از پنٕنۍ پھٔرمٕتۍ وۄتھکھ نا۔ ؤلِو ونہے مےٚ بُتھِ چھم تیگ شرہٕچ، ژےٚ تیٖتیٛاہ کار رٕتۍ کٔرمٕتۍ وۄتھکھ نا۔ تہٕ بیٚیہِ اکھ نظم چھِ پیش۔ دِلو منٛز دوٗر نفرت دٕے کرن والیا کتیو بیوٗٹھُکھ؟ یِمن موسوٗم تھرٮ۪ن ہُنٛد گۄڈ برن والیا کتیو بیوٗٹھُکھ؟ یہِ ادبی مرکزٕچ بونیا چھِ زن از روٹہٕ ہِش گٔمٕژ۔ یہِ ادبی مرکزٕچ بونیا چھِ زن از روٹہٕ ہِش گٔمٕژ۔ ہرن اندر حرارت پٲدٕ کرن والیا کتیو بیوٗٹھُکھ؟ ژےٚ یُتھ اوسُے ترُن سرحد اپور اسہِ ہے کوٚرُکھ رۄخصت۔ ژےٚ یُتھ اوسُے ترُن سرحد اپور اسہِ ہے کوٚرُکھ رۄخصت۔ بہن جیبی شجاعت سۭتۍ تُلن والیا کتیو بیوٗٹھُکھ؟ ژےٚ ٲسٕے ذاتِ پاکن قد بلندی تِژھ عطا کٔرمٕژ۔ ژےٚ ٲسٕے ذاتِ پاکن قد بلندی تِژھ عطا کٔرمٕژ۔ ندامت تِژھ لُکن پتھ کُن بیہن والیا کتیو بیوٗٹھُکھ؟ ژٕ اوسُکھ ژوٚک مُدُر ژالُن، ژےٚ اوسُے ژوٚک مُدُر ژالُن تگان اسوٕنۍ ہنجو ٹاٹھیا۔ ژےٚ اوسُے ژوٚک مُدُر ژالُن تگان اسوٕنۍ ہنجو ٹاٹھیا۔ ژےٚ پرٛٮ۪تھ کٲنٛسہِ زِٹھِس مشورٕ ونن والیا کتیو بیوٗٹھُکھ؟ ژےٚ اوسُے ژوٚک مُدُر ژالُن تگان اسوٕنۍ ہنجو ٹاٹھیا۔ ژےٚ پرٛٮ۪تھ کٲنٛسہِ زِٹھِس مشورٕ ونن والیا کتیو بیوٗٹھُکھ؟ حکیٖما تیُتھ نبض وٕچھنَے دِلُک احوال ونان اوسُکھ۔ حکیٖما تیُتھ نبض وٕچھنَے دِلٕکۍ احوال ونان اوسُکھ۔ وزن أچھرن تہٕ اعرابن ونن والیا کتیو بیوٗٹھُکھ؟ ژٕ اوسُکھ غم زدن کاسان دِلن ہٕنٛدۍ غم کتھو سۭتۍ۔ ژٕ اوسُکھ غم زدن کاسان دِلن ہٕنٛدۍ غم کتھو سۭتۍ۔ بیٚین ہٕنٛدۍ غم دِلس اندر رٹن والیا کتیو بیوٗٹھُکھ؟ مےٚ دِل اکھ رَژھ تہِ چھُنہٕ مانان زِ آسن صٲب چھُ گُزریومُت۔ مےٚ دِل اکھ رَژھ تہِ چھُنہٕ مانان زِ آسن صٲب چھُ گُزریومُت۔ ژٕ دِل کٮ۪ن ٲنہٕ خانن منٛز بسن والیا کتیو بیوٗٹھُکھ؟ دِلو منٛز دوٗر نفرت دٕے کرن والیا کتیو بیوٗٹھُکھ؟ یِمن موسوٗم تھرٮ۪ن ہٕنٛدۍ گۄڈ برن والیا کتیو بیوٗٹھُکھ؟ مسعود شاداب، کاروانِ ادب ڈب، گاندربلُک ممبر۔ میانہِ طرفہٕ احسن صٲبس خراج تحسین۔ غم زدن ہُنٛد باوفا غمخوار اوس، علمِ ادبُک بہتریٖن شاہکار اوس۔ غم زدن ہُنٛد باوفا غمخوار اوس، علمِ ادبُک بہتریٖن شاہکار اوس۔ صاف دِل، شیٖریٖن بیان، شیٖریٖن زبان، بہر صوٗرت خۄش یِوُن انہار اوس۔ صاف دِل، شیٖریٖن بیان، شیٖریٖن زبان، بہر صوٗرت خۄش یِوُن انہار اوس۔ شعر ادبس زندگی ارپن کٔرٕن، ہم کلامس منٛز مُدُر گُفتار اوس۔ شعر ادبس زندگی ارپن کٔرٕن، ہم کلامس منٛز مُدُر گُفتار اوس۔ گُلشنس پھۄلرٲوۍ تٔمۍ کم پوش وُچھ، دٔدمٕتٮ۪ن جگرن دِلن شہجار اوس۔ گُلشنس پھۄلرٲوۍ تٔمۍ کم پوش وُچھ، دٔدمٕتٮ۪ن جگرن دِلن شہجار اوس۔ سارنٕے ہُنٛد ہم نوا بیٚیہِ دِل پذیٖر، سادٕ لفظن خۄش یِوُن اظہار اوس۔ سارنٕے ہُنٛد ہم نوا بیٚیہِ دِلپذیٖر، سادٕ لفظن خۄشوُن اظہار اوس۔ پوشہٕ ؤتھرو سۭتۍ دِل شاداب گوٚو، پوشہٕ ؤتھرو سۭتۍ دِل شاداب گوٚو، باخۄدا سُے نارٕ منٛز گُلزار اوس، باخۄدا سُے نارٕ منٛز گُلزار اوس۔ باقٕے شُکریہ۔ پننِس شفیق، رفیق، محسن تہٕ محترم اُستاد مرحوٗم محمد حسن حسن صٲبنہِ ناوٕ۔ لولہ بٲگرُن عامن خاصن، لولہ بٲگرُن عامن خاصن، آسن صٲبو ساسن وول، ٹاٹھیو سارنٕے پننُے باسن، آسن صٲبو ساسن وول۔ ٹاٹھیو سارنٕے پننُے باسن، آسن صٲبو ساسن وول۔ سیٚزرُک قٲیِل پزرس مٲیِل، سیٚزرُک قٲیِل پزرس مٲیِل، حٲصِل واریاہ زن نہٕ کِہیٖنۍ۔ سیٖنہٕ اوس آوُرمُت اخلاصن، آسن صٲبو ساسن وول۔ ٹاٹھیو سارنٕے پننُے باسن، آسن صٲبو ساسن وول۔ ڈٮ۪کہٕ مُژرِتھ اوس پرٛٮ۪تھ کٲنٛسہِ بوزان، ڈٮ۪کہٕ مُژرِتھ اوس پرٛٮ۪تھ کٲنٛسہِ بوزان، روزان اکثر پانہٕ خاموش۔ کلام کرِ ہا غم اوس کاسان، آسن صٲبو ساسن وول۔ کلام کرِ ہا غم اوس کاسان، آسن صٲبو ساسن وول۔ وۄندٕ بیٚیہِ چندٕ تس ہر وِزِ ؤتھۍ ٲسۍ، وۄندٕ بیٚیہِ چندٕ تس ہر وِزِ ؤتھۍ ٲسۍ، أتھۍ ٲسۍ امِکۍ تہِ خاص انداز۔ لور ما اوسُے لچھن تہٕ ساسن، آسن صٲبو ساسن وول۔ ٹاٹھیو سارنٕے پننُے باسان، آسن صٲبو ساسن وول۔ ادبُک علمُک بڑِ بوٚڑ تھوٚنٛگ اوس، ادبُک علمُک بڑِ بوٚڑ تھوٚنٛگ اوس، افسوٗس از شوٚنٛگ سُہ تہِ پانس۔ میٖراث پُشرُن اسہِ ناس ترٛاسن، آسن صٲبو ساسن وول۔ ٹاٹھیو سارنٕے پننُے باسان، آسن صٲبو ساسن وول۔ وۄتھُن تِمن ہیوٗ دوٚیِم چھُ مُشکِل، وۄتھُن تِمن ہیوٗ دوٚیِم چھُ مُشکِل۔ بے لوث، بے باک تہٕ یُتھ سخنور، خۄداے گٔنٛزرنس اندر وُکھاسن، آسن صٲبو ساسن وول۔ لولہ بٲگرُن عامن خاصن، آسن صٲبو ساسن وول۔ ٹاٹھیو سارنٕے پننُے باسان، آسن صٲبو ساسن وول۔ شُکریہ۔